اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس اَسہِ ٹاپک آز چھُ، یہِ چھُ basic geometrical idea. Basic geometrical idea, یعنی کہِ أسۍ پکو آز جیومیٹری کُن۔ کینٛہہ بیسک پوینٹس وارو أسۍ آز۔ اَسہِ یُس ٹاپک آز، ترٛیٚیِم ٹاپک چھُ یہِ گوٚبرو۔ أسۍ کرو کٲم آز، أسۍ پکو أتھۍ ٹاپکس پٮ۪ٹھ آز۔ بہٕ وَنہٕ کینٛہہ گۄڈٕ یَتھ یِتھۍ پٲٹھۍ کینٛہہ پوینٹس، یِم تھٲیِو تُہۍ یاد۔ فرض کرو أسۍ لیکھو پلین، PLANE، plane. Plane چھِ یِتھ کٔنۍ تہِ أسۍ وَنان ہموار۔ پلین چھُ ہموار لفظ، یعنی کہِ a plane is a flat surface. A plane is a flat surface which extends indefinitely in all the directions, in all the directions It has no boundary. It has no boundary. It has no boundary. Boundary گوٚو حدوٗد۔ دَپان گوٚبرو، یُس ہسا پلین چھُ، a plane is a flat surface which extends indefinitely in all the directions. It has no boundary. دوٚپ، یُس یہِ پلین چھُ، یَپٲرۍ أسۍ یہِ نِمو، اَتھ چھُنہٕ حدوٗد کُنہِ اَندٕ۔ یہِ ہٮ۪کون أسۍ پرٛٮ۪تھ سایڈٕ پَکنٲوِتھ۔ تہٕ لہذا کَتھ چھا گوٚبرو بوزان، سَمٕجھ مےٚ یی؟ گۄڈٕ کٔر اَسہِ پلینٕچ کَتھ۔ پلین کیٛاہ گوٚو؟ A plane is a flat surface. A plane is a flat surface. Flat گوٚو ہموار۔ فلیٹ گوٚو ہموار۔ ایکسٹینڈ انڈیفینیٹ، غیر مقررہ، انڈیفینیٹلی، غیر مقررہ، اِن آل the directions, پرٛٮ۪تھ کُنہِ سایڈٕ، پرٛٮ۪تھ کُنہِ سایڈس، اِن آل the directions, پرٛٮ۪تھ کُنہِ سایڈن ہٮ۪کون أسۍ یہِ نِتھ۔ It has no boundary, اَتھ چھُنہٕ حدوٗد کینٛہہ، اَتھ چھُنہٕ حد کینٛہہ۔ شاباش، گوٚو یہِ اوس اَسہِ پلین۔ اَمہِ پتہٕ پکو أسۍ گوٚبرو بیٚکِس پٮ۪ٹھ، لاین سیگمنٹ۔ کیٛاہ کرو أسۍ؟ Line segment. گۄڈٕ کرو أسۍ یِم بیسک پوینٹس اَتھ پٮ۪ٹھ، یہِ ہسا یہِ استعمال۔ گۄڈٕ کرو أسۍ یِم ایکسپلین، تَمہِ پتہٕ پکو أسۍ اَتھ اَمہِ چہِ نمبرِ پٮ۪ٹھ۔ شاباش گوٚبرو۔ وۄنۍ گوٚو اَسہِ لاین سیگمنٹ۔ لاین سیگمنٹ کَتھ وَنو؟ A portion of a line, of a line or a straight path, or a straight path, or a straight path from A to B, A to B is called a line segment, is called a line segment. دَپان لاین سیگمنٹ کیٛاہ گوٚو؟ یہِ ہسا چھُ اکھ حصہٕ اکھ، پورشن گوٚو حصہٕ، آف اے لاین، لاینہِ ہُنٛد۔ لاین چھِنہٕ، اَتھ چھُنہٕ حد کُنہِ اَندٕ۔ یہِ ہٮ۪کون أسۍ دۄشوے سایڈو بَڑان چھِ۔ Or a straight path، straight path گٔے یُس سیٚز وَتھ آسہِ، یُس نہٕ ۂج آسہِ اورٕ یورٕ کینٛہہ، سٹریٹ پاتھ۔ فرام A پٮ۪ٹھ B یَس تام is called a line segment۔ یعنی کہِ گوٚبرو، یِتھ کٔنۍ آسہِ یہِ لائن، یور اَتھ آسہِ یہِ، یَتَتھ آسٮ۪س اَکھ پوائنٹ A، یَتَتھ آسٮ۪س B۔ گوٚو A پٮ۪ٹھ B یَس تام، اَتھ وَنو أسۍ لائن سیگمنٹ۔ اَمہِ پَتہٕ چھِ گوٚبرو أسۍ بیٚکِس پوائنٹَس پٮ۪ٹھ واتان، لائن۔ کیٛاہ وٲتۍ أسۍ گوٚبرو؟ Line. We cannot draw a line. We cannot draw a line. We cannot draw a line. أسۍ ہٮ۪کو نہٕ لائن کھیٖنچِتھ کِہیٖنۍ۔ اَدٕ کیٛاہ؟ On a piece of paper. Piece of paper. We can only show, we can only show a portion. We can only show a portion of line, of line, but بیٚیہِ بوٗزِو گوٚبرو۔ Line, we cannot draw a line. أسۍ ہٮ۪کو نہٕ لائن کھیٖنچِتھ کینٛہہ۔ کیٛازِ؟ یہِ چھِ غیر محدوٗد، یہِ چھِ لامحدوٗد۔ یَپٲرۍ یہِ پَکناوُن، یہِ چھُ دُشوَیو سایڈو پَکان، یور تہِ تہٕ یور تہِ، اَتھ چھُنہٕ اینڈ پوائنٹ کِہیٖنۍ۔ مگر أسۍ ہٮ۪کو أکِس کاغذ ورقَس پٮ۪ٹھ ہٮ۪کو أسۍ اَکھ، أسۍ اَتھ کاغذ ورقَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ سٲرٕے لائن نِتھ کینٛہہ، اَکھ پورشن اَکھ، اَکھ معموٗلی حصہٕ پیوٗنٛت اَکھ ہٮ۪کو أسۍ اَتھ پٮ۪ٹھ نِتھ۔ We can draw, show، أسۍ ہٮ۪کو ہٲیِتھ تھوڑا a portion of line۔ Line کیٛاہ گٔے؟ لائن کیٛاہ گٔے؟ پُٹ۔ کیٛاہ سا گوٚبرو؟ تُہۍ چھِوا سمجھ، بوزان چھِوا تُہۍ؟ Put arrow, put arrow, put arrow marks, arrow marks on its, on its، شاباش گوٚبُر، on its two end, two ends, on its two ends a line, a line, a line, a line has, a line has no end, a line has no end points. A line has no end points. اَدٕ کیٛاہ چھِ أسۍ ہٮ۪کان کٔرِتھ؟ A line, a line، مثلاً أسۍ نِمون لائن PQ، یہِ نِمون أسۍ لائن اکھ، یَتھ چھُ یورٕ تہِ ایرو ترٛاوُن، یورٕ کَنہِ تہِ ایرو ترٛاوُن۔ اَمیُک مطلب کیٛاہ گوٚو؟ یورٕ کَنہِ تہِ چھِ یہِ پَکان برونٛٹھ، یورٕ کَنہِ تہِ۔ یَتَتھ تھوٚو اَسہِ اکھ پوائنٹ اکھ، یَتھ تھوٚو ناو P، یَتھ تھوٚو ناو Q، یَتھ تھوٚو ناو Q۔ گوٚو، أسۍ چھُ a line has no end points، end point چھُنہٕ یِمَن کِہیٖنۍ، کیٛازِ یہِ چھُ یورٕ تہِ پَکان برونٛٹھ، یورٕ تہِ پَکان برونٛٹھ۔ A line PQ، یُس مےٚ یہِ PQ نیوٗ، a line PQ, a line PQ is denoted, denoted by the symbol, by the symbol PQ. Clear گوٚبرو؟ یُس یہِ لائن چھِ، لائن ہٮ۪کو نہٕ أسۍ کاغذ ورقس پٮ۪ٹھ کھیٖنچِتھ کینٛہہ۔ اَتھ چھَنہٕ اینڈ پوائنٹ آسان کِہیٖنۍ۔ یہِ چھُ دُشوَیو سایڈو بَڑان۔ کَتھ چھُوا بوزان گوٚبرو؟ اَکہِ سایڈٕ تہِ تہٕ بیٚکہِ سایڈٕ تہِ۔ البتہ أسۍ چھِ ہٮ۪کان کینٛہہ معموٗلی حصہٕ اَکھ، کانٛہہ حصہٕ نِمو أسۍ اَتھ پٮ۪ٹھ۔ لہذا تۄہہِ وٕچھِو، اَتھ چھُ ایرو ترٛاوٕنۍ ضروٗری، تاکہِ یہِ گژھِ اَسہِ یہِ ذہنَس منٛز، یہِ چھِنہٕ یہِ لائن، یہِ چھُ دُشوَیو سایڈو بَڑان، اَتھ چھَنہٕ اینڈ پوائنٹس کینٛہہ۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا پَکو أسۍ گوٚبرو برونٛہہ کُن وۄنۍ؟ Ray, ray, RAY، ray۔ رے کیٛاہ گوٚو؟ رے گوٚو part, part of a line, part of a line having one end point, having one end point, having one end point and extending endlessly, endlessly in one direction is called a ray. گوٚبرو، رے یُس چھُ، یہِ چھُ پارٹ آف اے لاین، یہِ چھُ لاینہِ ہُنٛد اکھ حصہٕ، ہیوِنٛگ وَن اینڈ پویِنٛٹ، مگر اَتھ چھُ اَکُے اینڈ پویِنٛٹ۔ گوٚو، ییٚلہِ ییٚتٮ۪تھ کَرو أسۍ یہِ سٹارٹ، ییٚمہِ جایہِ کَرون سٹارٹ یِتھ کٔنۍ، یورٕ کَنۍ ہاوون ایرو۔ گوٚو، ییٚتٮ۪تھ چھُ اَتھ end point, one end point, and extending، یُس یورٕ ہٮ۪کون أسۍ کوٗتاہ تہِ یہِ بَڑٲیِتھ، یورٕ ہٮ۪کون أسۍ یہِ بَڑٲیِتھ ییٚمِچ ڈایریکشن، مگر یورٕ چھُ یَتھ اینڈ پویِنٛٹ۔ گوٚو، یَتھ چھُ وَن اینڈ پویِنٛٹ۔ ٹھیٖک چھا؟ گوٚوا یہِ کلیئر؟ تہٕ بِہِو خۄدایَس حوالہٕ، اِنشاء اللہ۔ آز ٲسۍ یِم بیسِک پویِنٛٹٕز کینٛہہ، تہٕ اِنشاء اللہ پگاہ واتو أسۍ نمبرِ پٮ۪ٹھ، بیٚیہِ تہِ ما آسہِ کانٛہہ پویِنٛٹ روٗدمُت، سُہ کَرو پگاہ۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔